امام بنایہِ أمِس صرف اَمہِ کُے، کِچنہٕ کُے زیُٹھ بنہِ، باقٕے بنہِ نہٕ تَمہِ نِش تھوٚد۔ مگر آیا امامس چھا صرف ضرورت کِچنٕکی یٲتۍ افراد؟ امامس چھا صرف ضرورت کہِ یِم زن صرف دسترخوانٕے یوت بچھاون؟ امامس چھا صرف ضرورت یِم زن کھٮ۪ن؟ نہ۔ امام سُنٛد ظہوٗر کیازِ چھُنہٕ گژھان؟ امامو کیازِ ہیٚچ نہٕ حکوٗمت تشکیٖل دِتھ؟ تِم آیہِ نا حکوٗمت کرنہٕ خٲطرٕ؟ تِکیازِ انسان روٗد صرف پننِس ہوایہِ نفسس پتہٕ۔ انسان، یعنی تِم شیعہ، یِم زن سٮ۪ٹھاہ نزدیٖک ٲسۍ، تِم روٗدۍ صرف پننِس ہوایہِ نفسس پتہٕ، پننِس تتھ لوہ لنگرس منٛز۔ لہذا ٲسۍ امام ونان کہِ اگرے مےٚ تعداد، یعنی ییٚمہِ ساتہٕ امام صادق علیہ الصلوۃ والسلامس نِش سُہ شخص آو، دوٚپنس، یا امام، قیام کیازِ چھُنہٕ کران؟ امامن تُل یتھ تٔنٛدرس، دوٚپنس، یتھ تُلے بہٕ یہِ ٹھانٛڈٕ تھوٚد، ژٕ وس اتھ منٛز۔ دوٚپنس، ہے، مےٚ چھُ دزُن۔ ژٕ چھُکھ نا ونان قیام کیازِ چھُنہٕ کران؟ ژٕ وس یتھ منٛز۔ دوٚپنس، نہ حظ، یہِ تٔمِس باسیو لحظہٕ چھُ اورٕ ہارون یہِ برمکی۔ دوٚپنس، ہارون، تَلہ یتھ تٔنٛدرس منٛز وس۔ ہارون ووت، پٮ۪ٹھٕ تھوو امامن ٹھانٛڈٕ۔ لوگ أمِس سۭتۍ کتھ کرنہِ۔ دوٚپنس، اچھا، بیٚیہِ کیٛاہ اوسُکھ ژٕ ونان؟ کوٚت؟ اچھا، أمِس لٔج تھر تھر۔ دوٚپُن، ہۄے دوٚد، ژٔرِ بۄن کٔرِتھ۔ یہِ چھُ جناب علی نَتہِ منٛز، یَتھ کیٛاہ دٔلیٖل؟ ییٚمہِ ساتہٕ امامن ٹھانٛڈٕ تُل، ہارون اوس جناب علی نارٕ کِس اَتھ گُلزارَس منٛز صفات امام بیان کران۔ دوٚپنَس، کۭتیٛاہ نفر چھِ یِتھۍ مدیٖنَس منٛز؟ ہارونَس یہِ کۭتیٛاہ نفر چھِ، یِم زَن نارَس وۄٹھ دِن، ییٚمہِ ساتہٕ بہٕ وَنَکھ، ییٚمہِ ساتہٕ عشقُک مرحلہٕ یِیَکھ، تَمہِ ساتہٕ کۭتیٛاہ نفر چھِ؟ دوٚپنَس، یا سُہ چھُ وَنان اِمامَس، یا اِمام قۄربان لوٚگُے، یا اِمام۔ مگر ییٚمہِ ساتہٕ سُہ وقت چھُ یِوان، ییٚمہِ ساتہٕ سُہ مقام چھُ واتان، تَمہِ ساتہٕ چھِ أسۍ، نہ، یَتھ سفرَس منٛز دِیِو ہٲوِتھ، یَتھ عشقہٕ کِس سفرَس منٛز دِیِو ہٲوِتھ، یا اِمام، أسۍ چھِ آمٕتۍ بیعت کرنہٕ خٲطرٕ۔ أسۍ چھِ آمٕتۍ سُہ ٲخری مرحلہٕ طے کرنہٕ خٲطرٕ۔ أسۍ چھِ تِمے غواص آمٕتۍ بننہٕ، یِم زن چانہِ امہِ سمندر منٛز مروارید تہٕ گوہر کڑن اور تِم واتناون پننِس شہرس منٛز، تِمو مرواریدو تہٕ گوہرو ذٔریعہٕ کرن پنُن پنُن شہر روشن تہٕ مبین۔ تتھ بخشن نوٗر۔ یہِ چھُ ضرورت، امہِ چیٖزٕچ چھِ امامس ضرورت۔ امامس چھنہٕ لۄکٹٮ۪ن افرادن ہٕنٛز ضرورت کینٛہہ، امامس گژھن جنرل آسٕنۍ، کرنل آسٕنۍ۔ امامس گژھِ سۄ موج آسٕنۍ، سۄ موج آسٕنۍ امامس، یۄس زن ہیٚکہِ أکِس عٲلمِ دیٖنس، أکِس امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس أکِس سربازس تہٕ سپاہ سالارس تربیت کٔرِتھ۔ سۄ موج چھِ ضرورت، سۄ بیٚنہِ چھِ ضرورت۔ امام حسین یتھ زیارتس منٛز اگرے مقصد چھُ تھاوُن، یِہوے تھٲیِو مقصد۔ یا امام، ییٚمہِ ساتہٕ بہٕ واپس گژھے، میون فرزند تہِ گژھِ ژےٚ ہیوٗ حسین بنُن۔ سُہ تہِ گژھِ یتھ دیٖنس، دیٖنِ اسلامس قربان گژھُن، سُہ تہِ گژھِ رتہِ ژھٕنُن۔ یا ییٚمہِ ساتہٕ بہٕ واپس گژھے، مےٚ دِیہِ توفیٖق کہِ بہٕ گژھے سۄ تربیت پننِس فرزندس، پننِس بٲیِس، پننہِ بیٚنہِ، پننہِ کورِ کٔرِتھ، کہِ سُہ گژھِ اسلامس خٲطرٕ جانہِ نثار۔ جی۔ اگر یہِ فلسفہ اَسہِ نیوٗ، اگر یہِ سیٖرت، البتہ اسرار چھِ مُختٔلِف، بہٕ گژھٕ نہٕ سارنٕے کُنتھ کینٛہہ، تِکیٛازِ مجلس چھِ یِتھ پٲٹھۍ مۄختصر اَمہِ خٲطرٕ عرض، تِکیٛازِ تُہۍ چھِو سٲری زٲہِد، تُہۍ چھِو آمٕتۍ حسین سٕنٛدِس دربارس منٛز۔ مگر ییٚتنَس کَرٕ یہِ مقام تہِ عرض، یہِ کہِ چون أمِس مرحوٗمہ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ چھِ یہِ مجلس آمٕژ کرنہٕ۔ اور یہِ مرحوٗمہ، یِتھ پٲٹھۍ زَن بشیٖر احمد چھُ وٕنکیٚس دۄکھلہٕ، بہرحال، یہِ چھُ اکھ عظیٖم صدمہٕ آسان، ماجہِ ہُنٛد مقام چھُ عظیٖم مرتبہٕ آسان، عظیٖم مقام۔ سُہ شخصا آو خدمتِ محضرِ رسول صلی اللہ علیہ وسلم، پتہٕ کوٚرنس عرض، یا رسول اللہ، بہٕ کرٕ ہا خدمت، کٔمِس کرٕ خدمت؟ دوٚپنس، گژھ پننہِ ماجہِ کر خدمت، اگرے گۄنہن چھُ غفران یژھان، اگر گۄنہن چھُ گُزران یژھان، پننہِ ماجہِ کر خدمت۔ پتہٕ پھیُر بیٚیہِ واپس، دوٚپنس، پتہٕ کٔمِس کر خدمت؟ دوٚپنس، پننہِ ماجہِ کر خدمت۔ پتہٕ پھیُر بیٚیہِ واپس، دوٚپنس، کٔمِس کر خدمت؟ دوٚپنس، پننہِ ماجہِ کر خدمت۔ پتہٕ پھیُر بیٚیہِ واپس، ژوٗرمہِ لٹہِ پرٛژھنس، یا رسول اللہ، تمہِ پتہٕ کٔمِس کر خدمت؟ دوٚپنس، پننِس مٲلِس کر۔ یعنی مقام کوٗتاہ چھُ أمِس ماجہِ ہُنٛد؟ یعنی ترٛےٚ درجہٕ چھِ۔ اَتہِ نَس تہِ اگر أسۍ اَکھ نتیٖجہٕ کَڑو، کم سے کم ترٛےٚ درجہٕ۔ دوٚپُن، اگرے ژور حصہٕ کَرَکھ محبتَس، تہٕ ترٛےٚ حصہٕ گژھنَے أمِس پننہِ ماجہِ ہٕنٛدِ خٲطرٕ آسٕنۍ۔ اگرے ژور نظرٕ آسنَے کَرنہِ، ترٛےٚ نظرٕ کَر ماجہِ کُنَتھ، اَکھ نظر کَر مٲلِس کُن۔ اگرے ژور زیارتہٕ چھے کرنہِ، ترٛےٚ زیارتہٕ گژھنَے ماجہِ ہٕنٛز گژھنہِ، اکھ زیارت کرنہِ۔ یہِ مرتبہٕ وٕچھو کوٗتاہ چھُ ہاوان۔ نبی پاک فرماوان، اگرے باران کٮ۪ن قطرن تو یِم زن صحرن منٛز سٮ۪کھ چھِ آسان، تِمن دانن شُمار کرو، مگر یہِ انسان ہیٚکہِ نہٕ تتھ أکِس چیٖزس حق ادا کٔرِتھ یُس تٔمۍ تمہِ وِزِ کرٛٮ۪کھ حج دِژمٕژ، ییٚمہِ ساتہٕ یہِ فرزند چھُس تھنہٕ پیوان۔ تتھ ہیٚکہِ نہٕ جناب علی جبران کٔرِتھ، تتھ ہیٚکہِ نہٕ مقابلہٕ کٔرِتھ۔ ماجہِ ہُنٛد مرتبہٕ چھُنہٕ لۄکُٹ مرتبہٕ کینٛہہ۔ اگر موج رٲضی آسہِ، اگر ماجہِ ہُنٛد مقام آسہِ بابرجا تھوٚومُت آسہِ، یۄس زن اَسہِ بٔڑ ٹریجڈی چھِ، سۄ چھِ یہِ کہِ اَسہِ اگر موج چھِ أنۍمٕژ بۄن، تٔمۍ سُنٛد درجہٕ چھُ اَسہِ پست کوٚرمُت، سۄ چھِ اَسہِ مردن ہٕنٛز پرابلم۔ مول چھُنہٕ، یعنی مول چھُ مُراد یہِ کہِ خاندار چھُنہٕ پننہِ خاندارنہِ عزت تھاوان کِہیٖنۍ۔ پتہٕ چھُ توقع تھاوان کہِ وۄنۍ گژھِ مےٚ فرزند میانہِ خاندارنہِ عزت تھاوُن۔ اکھ فیکٹ چھُ یہِ۔ بیٛاکھ فیکٹ چھِ مُختٔلِف، بہرحال، یِم زَن اَسہِ معاشرَس منٛز یِوان چھِ لَبنہٕ۔ یۄس ماجہِ ہُنٛد مقام چھُ لۄکُٹ مقام کینٛہہ۔ یہِ موج چھِ اِنسانیت ساز، یہِ موج چھِ اِنسانَس بَناوان، یہِ موج چھِ معاشرَس بَناوان۔ یہِ ہسا یہِ چھُ بوٚڑ مرتبہ۔ واقعاً چھُ یہِ دۄکھ، یہِ غم، یہِ چھُ سٮ۪ٹھاہ سنگیٖن غم کہِ ماجہِ ہُنٛد سایہِ راوُن اِنسانَس۔ اِنسان چھُنہ کُنہِ ساتہٕ سونٛچان، یِم ٲسۍ اَسہِ اُستاد فرماوان، دوٚپُن، اِنسان چھُ کُنہِ ساتہٕ سونٛچان، ہے، بہٕ اوسُس نا فلٲنۍ جایہِ پھٔسِتھ، پَتہٕ کوٚرُے مےٚ تَتہِ ہُہ، مےٚ کٔرٕے تَتہِ چالٲکی، پَتہٕ آوسَے بہٕ تَتہِ نیٖرِتھ، پَتہٕ اوسُے بہٕ فلٲنۍ کَنہِ جایہِ گٔژھمٕژ، کرٛیک ڈاوُن پھُٹروو مےٚ مثلاً، یا فلٲنۍ، مےٚ نہ ٲس نہٕ میلان سیٖٹٕے تَتہِ، مےٚ بیٖٹھ یِتھ پٲٹھۍ سیٖٹ۔ دوٚپُن، اِنسان چھُ سونٛچان، ظٲہِر چھُ أمِس چالٲکی زیادٕ پَہمَتھ، أمِس چھُ علم زیادٕ پَہمَتھ۔ دوٚپُن، نہ، اَصلی چھُ پٔتۍ کِنٮ۪تھ آسان بیکَس منٛز اَکھ نفر گَرَس منٛز، یُس أمۍ سٕنٛدِ خٲطرٕ ہمیشہِ دُعا چھُ آسان۔ سۄ گٔے موج۔ سۄ گٔے موج، یۄس زَن 24 گٲنٛٹہٕ دُعا چھِ أمِس آسان کَران، ییٚمہِ ساتہٕ فرزند چھُ نیران گَرِ، نیرنہٕ پٮ۪ٹھ واپَس یِنَس تام چھَس دُعا آسان کَران، یَتھ کامہِ منٛز تہِ مےٚ یہِ فرزند چھُ، یہِ گژھٮ۪م کامیاب۔ پَتہٕ اوس اَسہِ اُستاد فرماوان، دوٚپُن، مےٚ ٲس یہِ مدر گُزریمٕژ، پَتہٕ اوٚن مےٚ اَکھ عٲلمہِ دیٖن، بوٚڑ بارٕ عٲلمہِ دیٖن مجلِس خٲطرٕ۔ پَتہٕ ووٚننَم کَنَس تَل، دوٚپنَم، جناب، أزکہِ پٮ۪ٹھ کٔرۍ زِ ہٮ۪س، ییٚمہِ ساتہٕ کُنہِ جایہِ آسَکھ نیران، ہٮ۪سان ٲسۍ زِ نیران۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تِکیٛازِ ماجہِ ہُنٛد سایہِ گوٚو ژےٚ وۄنۍ کَم۔ تِکیٛازِ اوٚتَن تام اوسُے ژےٚ اَکھ یُس چانہِ خٲطرٕ دُعا آسہِ ہا کَران، یہِ دُعاہُک سایہِ گوٚو کَم، لہذا ٲسۍ زِ کَران محاسبہٕ۔ اوے کیٛاہ زیادٕ تاکید کرنہِ، توحیٖدس لرِ لوٚر تھوٚوُن ماجہِ ہُنٛد مقام۔ توحیٖد، تَمہِ پتہٕ وبالوالدین احسانا۔ بہٕ پرٕ نہٕ آیہِ کہِ احسان کٔرِو مٲلِس ماجہِ سۭتۍ۔ اَسہِ نہ کوٚر نہٕ زٕہٕنۍ تہِ احسان پننِس مٲلِس ماجہِ سۭتۍ۔ احسان۔ کیٛازِ چھُ أمِس احسان کرُن؟ تِکیٛازِ یہِ ٲس پانہٕ محسن، یہِ ٲس محسن انسانیت، محسن بشریت۔ أمۍ ہا کوٚر بشریتس پٮ۪ٹھ احسان کہِ امام خمینیَس ہیوٗ فرزند توٚرُن۔ أمۍ ہا کوٚر بشریتس پٮ۪ٹھ احسان کہِ امام حسین علیہ السلامس ہیوٗ فرزند تھوٚرُن۔ أمۍ ہا کوٚر انسانیتس پٮ۪ٹھ احسان کہِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز ذاتِ گرامی دِژٕن انسانس دُنیاہس۔ مقامِ مادر چھُ لۄکُٹ مقام کینٛہہ۔ اوے ووٚنُن أمِس کٔرِو احسان۔ کیٛازِ؟ ییٚمہِ ساتہٕ یہِ پیٖری منٛز آسہِ، ییٚمہِ ساتہٕ یہِ تَتھ درجس پٮ۪ٹھ آسہِ، ییٚمہِ ساتہٕ أمِس تھپھ کرنٕچ ضروٗرت چھِ آسان، یہِ نہ أمِس ہُکہٕ بٔڑِ وَنکھ، یہِ نہ أمِس اُف کرکھ، یہِ نہ أمِس نہر کرکھ، بلکہِ أمِس سۭتۍ کٔرۍ زِ شفقت، أمِس ہا کٔرۍ زِ احسان۔ وبالوالدین احسانا، رب ارحمہما کما ربیانی صغیرا۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن سوٗزِ تِتھے پٲٹھۍ رحمت، تِمن پٮ۪ٹھ کٔرۍ زِ سۄے رحمت نٲزِل، یِتھ پٲٹھۍ تِم رحمتہٕ سان مےٚ سۭتۍ بچپنس منٛز ٲسی رفتار کران۔ یہِ دعا چھُ سورُے دعا کہِ مگر گژھِ یہِ کرُن۔ کۭژاہ ٹٲٹھ چھِ یہِ موج آسان، کوٗتاہ چھُ صبر أمِس ماجہِ آسان۔ تہٕ چانہِ باپتھ کہِ ژےٚ گوٚژھُے رُشد لَگُن، ژٕ گژھکھ تربیت لَبُن، ژےٚ گٔژھٕے نِندٕر یِنۍ، پنٕنۍ نِندٕر کران حرام۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ اگر مٲلِس دِمو نا اَکوے راتھ یہِ فرزند، دَپوس یہِ فرزند رَٹُن راتَس، أمِس چھُ یہِ تپھ، أمِس چھُ یہِ، سُہ سوالٕے چھُنہٕ کہِ سُہ ہیٚکہِ یہِ کٲم انجام۔ یہِ مقامِ مادر ہے۔ یہِ چھُ مدرِ ہُنٛد مقام۔ ییٚمہِ ساتہٕ شِکمَس منٛز تھوٚوُن 9 رٮ۪تَن، خوٗب سۄ سختی سنبھالٕنۍ۔ قرآن وَنان، وَہْنًا عَلَىٰ وَہْنٍ، یعنی ییٚمہِ ساتہٕ رٮ۪تھ رٮ۪تھ اوسُس ہُران، تَمہِ پَتہٕ اوس أمِس ضعفَس پٮ۪ٹھ ضعف، کمزوری پٮ۪ٹھ کمزوری یِوان، مگر توتہِ یہِ خۄشحال یہِ موج کہِ مےٚ چھُ فرزند۔ بیٚیہِ چھَس کانٛہہ اُمید چھَس پَتہٕ آسان کانٛہہ، نہ کٕہٕنۍ نہٕ۔ یعنی بِلا ریا یۄس عمل چھِ انجام دِوان، سۄ گٔے یِہوٚے تربیت، یِہوٚے بچہِ پالُن، چاہے شِکمَس منٛز، چاہے تَمہِ پَتہٕ پالُن۔ یہِ چھِ بِلا ریا، خلوٗصِ الہی سان چھِ یہِ تربیت أمِس بچس۔ پَتہٕ چھَس دۄد چاوناوان۔ یہِ نہ چھَنہٕ دۄد چاوناوان أمِس اِنسانَس کینٛہہ، توجہ کر أمِس ماجہِ ہِنٛدِس مقامَس کُن۔ یہِ نہ چھَنہٕ دۄد چاوناوان کینٛہہ، بلکہِ چھُ یہِ دۄدہ چھُ آسان أمِس پننہِ وجوٗدُک اکھ حصہٕ۔ یعنی در واقع چھُ یہِ پنُن وجوٗد أمِس چاوناوان۔ دوٚپُس، "وبالوالدین احسانا۔" احسان مطلب کیٛاہ گوٚو؟ احسانس کرٕ بہٕ تھوڑا بہت ڈیفینیشن، أسۍ کرو یہِ مجلس اختتام۔ احسان، بہٕ ونہٕ مۄختصر کٲشِر پٲٹھۍ۔ احسان مُراد گوٚو یہِ کہِ یہِ کینٛژھا، احسان چھُ آمُت حُسنہٕ نِش۔ حُسن چھِ ونان خوٗبصوٗرت آسنس۔ حُسن۔ وۄنۍ ییٚمہِ ساتہٕ چھُ حُسن آسان یوٗتاہ، یعنی خوٗبصوٗرت چھُ یوٗتاہ۔ احسان مُراد گوٚو یہِ کہِ یہِ کینٛژھا تِہنٛز ضروٗرت چھِ، تَمہِ مُطابق تٔمِس ادا کرُن۔ مثال تٔمِس، مثلاً وٕنکیٚس چھُ وَندٕ۔ وَندَس منٛز اگر نَے أسۍ کٔشیٖرِ منٛز پھٮ۪رن لاگو، أسۍ یِمو جنابِ عالی ٹی شٲرٹ لٲگِتھ نیرو نٮ۪بر۔ آیا أمۍ دِژا بہتریٖن کٲم انجام؟ أمِس اَسَن نہ۔ کیٛازِ؟ تِکیٛازِ وَندَس منٛز چھُ موزوٗن یہِ کہِ یہِ گژھِ لاگُن جیکٹ، نَتہٕ گژھِ پھٮ۪رن لاگُن۔ أمِس گژھِ جیکٹ آسُن، نَتہٕ گژھِ پھٮ۪رن آسُن، یُس زَن أمِس گرم تھایہِ، یُس زَن أمِس سیفٹی دی اَمہِ سردی نِش۔ اگر أمۍ یِم گرم پَلو لٲگۍ، أمِس دَپو، أمۍ کٔر موزوٗن کٲم، أمۍ کٔر متعادل کٲم، أمۍ سٕنٛز کٲم چھِ واریاہ خوٗب، أمۍ سٕنٛز کٲم چھِ واریاہ احسن کٲم، بہتریٖن کٲم۔ اگرے أمۍ اُلٹہٕ کوٚر، دَپو، أمۍ چھَنہٕ کٔرمٕژ موزوٗن کٲم کینٛہہ۔ مثلاً، کٲنٛسہِ چھِ دَوہٕچ ضوٚرَتھ، مٲلِس ماجہِ چھِ دَوہٕچ ضوٚرَتھ، أسۍ چھِ دِوان بینک بیلنس، أسۍ دِمو أمِس گاڑِ، بینک بیلنس وغیرہ چیٖز، آیا أمِس گژھِ فرق؟ أسۍ دَپوس، موجے، چانہِ خٲطرٕ ژےٚ چھُے وٕنکیٚس، خۄدا رٔچھِن، خۄدا رٔچھِن، چھُے ژےٚ مثال کے طور پر، ژےٚ چھے زنٛگہِ دَگ وٕنکیٚس، موجے، چانہِ خٲطرٕ تھٲے مےٚ فلٲنۍ بینکَس منٛز 200 کرور رۄپیہِ جمع کٔرِتھ۔ أمِس گژھِ اَمہِ سۭتۍ فرق؟ مےٚ دِژا کانٛہہ جان کٲم انجام؟ چھُ ییٚمہِ ساتہٕ پیٖری منٛز چھُنہ آسان مول، مےٚ ووٚن جوان چھُ سُہ وٕنہِ۔ ییٚمہِ ساتہٕ پیٖری منٛز چھُنہ آسان مول، أمِس چھِ اَمے چیٖزٕچ ضوٚرَتھ، أمِس چھِ اَمے احسانٕچ ضوٚرَتھ۔ احسان یعنی چھِ، وۄنۍ چھَنہٕ أمِس بینکٕچ ضوٚرَتھ، وۄنۍ چھَنہٕ أمِس بینک بیلنسٕچ ضوٚرَتھ۔ یا یہِ کیٛاہ کَرِ وۄنۍ بینک بیلنسَس اَتھ ایجہِ منٛز؟ یا چھُ وٕنکیٚس 80ن منٛز، یا چھُ وٕنکیٚس 90ن منٛز، یا چھُ وٕنکیٚس 60ن منٛز، أمِس کیٛاہ کَرُن اَتھ؟ أمِس ماجہِ چانہِ ہا مۄکلیو وجوٗد ژٕ پالان پالان، أمِس ہا چھِ وٕنکیٚس چانہِ محبتٕچ ضوٚرَتھ۔ أمِس چھُ محبت ضوٚرَتھ، أمِس نہ چھَنہٕ رۄپیہِ ضوٚرَتھ کینٛہہ۔ اگر ژےٚ أمِس اَتھ عُمرِ منٛز پَنُن محبت دیُتُتھ، ہتا ژٕ نِتَن یہِ ساسَن ڈاکٹرَن تہِ، یہِ نہ گژھِ نہٕ ٹھیٖک، مگر اگرے ژٕ أمِس لَرِ بیٚہکھ 5 مِنٹَن محبتہٕ سان أمِس ماجہِ سۭتۍ نالہٕ موٚت کٔرِتھ بیٚہکھ، پانٛژھ کَتھٕ کَرہَس، أمِس مٲلِس ماجہِ ہا ژَلَن تمام دِل۔ تجرُبہٕ کٔرِو پننہِ زندگی منٛز۔ یِم دٲدۍ کَتہِ چھِ؟ یِم دٲدۍ چھِ اَوَے وۄتھان، اکھ صلوات سوٗزِو بر محمد۔ یِم دٲدۍ چھِ اَوَے وۄتھان، تِکیٛازِ اَسہِ چھَنہٕ آسان موزوٗن کٲم کٔرمٕژ کینٛہہ۔ أسۍ چھِ سمجھان احسان شاید أتھۍ وَنان کہِ مےٚ چھُ، پَتہٕ چھِ أسۍ مِنت تہِ تھاوان۔ ییٚلہِ نہ کینٛژَن چھِ وَنان أسۍ، کینٛژَن سۭتۍ گوٚو یہِ، تہٕ پَتہٕ چھِ وَنان أسۍ، یہِ نَے، تہِ کیٛازِ چھُکھ نہٕ پنٛنِس مٲلِس، ہے، مےٚ چھُنہ تٔمِس گَرٕ تھوٚمُت، مےٚ چھُنہ تٔمِس داے تھٲومٕژ، مےٚ چھُنہ تٔمِس نوکر تھوٚمُت، مےٚ چھُ تٔمِس فلٲنۍ چیٖز تھوٚمُت، مےٚ چھُ فلٲنۍ بٮ۪مارِستان، فلٲنۍ ہاسپِٹلَس منٛز کٔر ایڈمِٹ، فلٲنۍ ڈاکٹر تھوٚمُت۔ أمِس نہ چھَنہٕ ڈاکٹرٕچ ضوٚرَتھ۔ نادان اِنسان، أمِس ہا چھِ بہتریٖن ڈاکٹر۔ اگر ژٕ امریکہ پٮ۪ٹھ تہِ اَنَکھ، تِم نہ کَرَن نہٕ أمِس علاج ٹھیٖک۔ سُہ علاج کَرِ نہٕ أمِس ٹھیٖک۔ اگر اَتہِ ژٕ محبتہٕ سان 5 مِنٹَن أمِس لَرِ بیٚہکھ اور محبتٕکۍ زٕ الفاظ کَرَکھ أمِس سۭتۍ ادا، أمِس ہا ژَلَن سٲری۔ مقام محترم۔ اَسہِ کوٚر معموٗلَن چھِ أسۍ کَران أتھۍ منٛز۔ دِقت چھَنہٕ سٲنِس۔ أسۍ چھِ سَمجھان احسان یعنی رۄپیہِ دِنۍ، احسان یعنی باقٕے چیٖز کَرٕنۍ، احسان یعنی گَرٕ دیُن، دایہِ تھاونہِ باقٕے۔ احسان چھُ یہِ تٔمِس ضوٚرَتھ چھِ۔ چانہِ ماجہِ ہٕنٛز ایج، چٲنِس مٲلۍ سٕنٛز ایج، سۄ چھِ یِوان سۄ اَکھ ایج کہِ أمِس چھِ اَتھ ایجہِ منٛز محبتٕچ ضوٚرَتھ، أمِس چھِ پیار ضوٚرَتھ، أمِس چھِ مہربٲنی ضوٚرَتھ، أمِس چھِ شفقت ضوٚرَتھ۔ یہِ مقام گژھِ أمِس مِلُن۔ لہذا یہِ سیٖرت چھِ اَسہِ مِلان اہلِ بیت علیہم السلام نِش۔ بہٕ کرٕ مۄختصر، یہِ سیٖرت چھِ اَسہِ اہلِ بیت نِش مِلان۔ اگر ییٚتہِ نَس اَسہِ کینٛہہ حٲصِل چھُ کَرُن، اگر اَسہِ جاے گاہ تہٕ یُس زَن مقام چھُ یِمن ائمہ علیہم السلامن، اگر یِمن ہٕنٛدِ دریایہِ بے کران نِشن، سمندر نِشن کینٛہہ حٲصِل چھُ کَرُن، سُہ چھُ یِہوٚے معرفت، سُہ چھُ یِہوٚے محبت۔ لہذا یہِ محبتُک تہٕ احسانُک یُس زَن یہِ جوش چھُ، یہِ چھُ بہرحال اِنسان سٕنٛدِس دِلَس سۭتۍ ربط تھاوان، یہِ چھُ اِنسان سٕنٛدِس جسمَس سۭتۍ ربط تھاوان کینٛہہ۔ لہذا گژھِ اِنسان، ییٚمہِ ساتہٕ دعویٰ تہِ کوٚر نبی پاک صلی اللہ علیہ وآلہ وسلمن، دوٚپُس، یا رسول اللہ، أسۍ چھِ یژھان ژےٚ کینٛہہ اجر دیُن۔ دوٚپنکھ، مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ کینٛہہ، اگر مےٚ ضوٚرَتھ چھِ کینٛہہ، سُہ چھُ مےٚ محبت۔ مےٚ چھُ تُہُنٛد محبت ضوٚرتھ کہِ میٲنۍ یِم قرابت دار چھِ، میٲنۍ یِم اہلِ بیت چھِ، یِمن سۭتۍ کٔرِو تُہۍ محبت۔ سُہ محبت چھُ واریاہ۔ مقامِ اُم، مقامِ والد، مقامِ زن اگر أسۍ سمجھُن چھُ، سُہ گوٚو سیرتِ نبی صلی اللہ علیہ وسلمس نِش گژھُن۔ بہٕ چھُس زیارتس پٮ۪ٹھ اوسُس نا وَنان، زیارت اور زیارتس منٛز کوٗتاہ چھُ اَسہِ آمُت تاکید کرنہٕ، یِتھ پٲٹھۍ مےٚ عرض کوٚر معرفتس پٮ۪ٹھ۔ وۄنۍ ییٚمہِ ساتہٕ زن أسۍ سیرتس کُن چھِ نظر تراوان، جناب زہرا سلام اللہ علیہا ییٚمہِ ساتہٕ یِوان ٲس پننِس بابہٕ سٕنٛدِس زیارتس، بابہٕ رسول خدا صلی اللہ علیہ وسلم ٲسۍ تھوٚد وۄتھان۔ تھوٚد کیٛازِ ٲسۍ وۄتھان نبی پاک؟ مگر اَسہِ منٛز کُس چھُ پننہِ کورِ ہٕنٛدِ باپتھ تھوٚد وۄتھان؟ تَمہِ ساتہٕ نہ ٲسۍ نہٕ، یعنی زَنہِ نہ اوس نہٕ سُہ مقام۔ اَکھ گٔے یہِ کہِ معرفت، یۄس زَن شخصیت چھِ جناب زہرا سٕنٛز، سُہ مقام تہٕ سُہ مرتبہٕ۔ بیٛاکھ گوٚو یہِ کہِ تَتھ معاشرَس دیُتُن ہٲوِتھ، ژےٚ اِنسانَس دیُتنَے ہٲوِتھ، یا اگر اَتھ 1400 ؤری پَتہٕ تہِ یِکھ، یہِ نا أمِس کورِ پٮ۪ٹھ جناب ظُلم گژھِ، یہِ نا أمِس پٮ۪ٹھ جبر گژھِ، یہِ نا أمِس حُکم اَڑِ کینٛہہ وَنان۔ مقامِ زن، مقامِ کوٗر، مقامِ موج اگر ہیٚچھُن چھُ، یہِ چھُ محضرِ۔ کیٛازِ دیُتُن جناب علی پتہٕ مقام جناب زہرا سلام اللہ علیہا، دوٚپُن، یہِ چھِ اُمِ ابیہا، یہِ چھِ پننِس مٲلۍ سٕنٛز تہِ موج۔ پننِس مٲلۍ سٕنٛز تہِ موج۔ یہِ اوس سُہ اکھ مقام، اکھ سُہ مرتبہٕ، ییٚمہِ سۭتۍ أمۍ یہِ میوٗلُس۔ بیٚیہِ یہِ کہِ ژےٚ دِمے ہٲوِتھ کہِ یہِ موج چھِ، یہِ چھَنہٕ صرف أمۍ سٕنٛزٕے یٲژ موج کینٛہہ، بلکہِ چھِ یہِ تِمن ذُریتن ہٕنٛز، تِمن ذواتِ مُقدسن ہٕنٛز موج، یِم زن انسانیتُک چرخہٕ ہٮ۪کن بدلٲوِتھ۔ لہذا اوٚنُن، ییٚمہِ ساتہٕ اوس یِوان، ییٚمہِ ساتہٕ وحی گٔے نٲزِل اور ییٚمہِ ساتہٕ زن مقامِ اہلِ بیت گوٚو مُشخص، معین گوٚو، پتہٕ اوس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم پرٛٮ۪تھ دۄہ صُبحٲے، بعض روایتہٕ چھِ ونان کنٹینیو 6 رٮ۪تن، ییٚمہِ ساتہٕ زن آیت تطہیر نٲزِل گٔے، تمہِ پتہٕ کنٹینیو 6 رٮ۪تن ٲسۍ نبی پاک اتھ دروازس نِش یِوان جناب زہرا سٕنٛدِس، پتہٕ ٲسِکھ دِوان صدا، "السلام علیکم یا اہل بیت۔" یعنی یہِ اوس دۄیو طرفو تعارُف۔ نبی پاک تہِ ٲسۍ زیارتس گژھان جناب زہرا سٕنٛدِ، جناب زہرا تہِ ٲسۍ نبی پاک سٕنٛدِس زیارتس منٛز گژھان۔ مگر ژھانڈان کیٛاہ ٲسۍ تَتہِ؟ تَتہِ ٲسیا ژھانڈان پَتہٕ رۄپیہِ؟ تَتہِ ٲسیا ژھانڈان باقٕے چیٖز؟ نہ۔ اَکہِ لَٹہِ وَنیو کنیٖز ہُنٛد سوال گوٚو اَکہِ لَٹہِ پٲدٕ۔ گٔے جناب زہرا محضرِ رسوٗلَس منٛز، مگر حیا گوس تیوٗتاہ، حیا گوس تیوٗتاہ کہِ زبان کٔر بنٛد جناب زہران۔ پَتہٕ آیہِ خود رسول خدا صلی اللہ علیہ وسلم محضرِ زہرَس منٛز۔ یہِ چھُ ہاوان، اگر ژٕ بٔڑِس نِش تہِ گژھکھ، بہٕ کَرٕ نہٕ اَتھ پٮ۪ٹھ بحث، کہِ تَتہِ کیٛاہ منٛگَکھ ژٕ؟ یہِ چھُنہ لۄکُٹ اکھ، بہٕ چھُس دَپان، یہِ لۄکچار ترٛاوو أسۍ، یہِ لۄکُٹ وُچھُن ترٛاوو أسۍ۔ أسۍ نہ منٛگو نہٕ صرف گۄنہَن ہٕنٛز مغفرت کینٛہہ، أسۍ کیٛازِ منٛگو نہٕ اُمتُک نجات؟ أسۍ کیٛازِ منٛگو نہٕ اُمتٕچ رہبری؟ أسۍ کیٛازِ منٛگو نہٕ اُمتٕچ بالادستی؟ أسۍ کیٛازِ منٛگو نہٕ اُمتُک سٹرکچر، اُمتُک آیندٕ مستقبل؟ یِم چیٖز چھِ اَسہِ منٛگٕنۍ۔ اَسہِ نہ گژھِ نہٕ پَنُن پان گژھُن، أسۍ نہ گژھو نہٕ زرقہٕ برقَس منٛز گژھٕنۍ کینٛہہ، أسۍ گژھو نہٕ بٔٹھسٕے پٮ۪ٹھ روزٕنۍ کینٛہہ۔ جناب زہرا چھِ دِوان ہٲیِتھ یہِ پننِس کارنامَس منٛز۔ ییٚمہِ ساتہٕ یہِ مُراوِدٕ اوس آسان، نبی پاک ٲسۍ زہرَس نِش یِوان، زہرا یہِ مرضیہ ٲس نبی پاک سٕنٛدِس دربارَس منٛز۔ یہِ ہسا یہِ مرتبہٕ چھُ اَسہِ حٲصِل کَرُن۔ یہِ ماجہِ ہُنٛد مرتبہٕ ہیٚچھُن چھُ، یہِ چھُ جناب زہرَس نِش ہیٚچھُن۔ اقبال وَنان کہِ اگرے واقعاً سانہِ خٲطرٕ کانٛہہ اُسوہ چھُ، سانہِ خٲطرٕ کانٛہہ آیڈیل چھُ، سانٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ، سۄ گٔے جناب زہرا سلام۔ تہٕ یوٗت مرتبہٕ تہٕ مقام دِوان أکِس اَتھ نظمہِ منٛز، دَپان، اگر نَے مےٚ، علامہ اقبال، اگر نَے مےٚ شریعت محمدُک پاس آسہِ ہا، بہٕ کرٕ ہا جناب زہرا سلام علیہا سٕنٛدِ قبرِ پٮ۪ٹھ سجدٕ، بہٕ کرٕ ہا طواف أنٛدۍ، بہٕ کرٕ ہا گَتھ أنٛدۍ۔ زہرا مرضیہ۔ تۄہہِ ما وٕچھِو جناب زہرا سلام علیہا سُنٛد قبرِ شریف ما وٕچھِو؟ گٔمٕتۍ چھِو، مدیٖنہٕ چھِو گٔمٕتۍ؟ مدیٖنہٕ چھِو گٔمٕتۍ، اگر نہٕ کِہیٖنۍ تہِ، عشقِ زہرا، زن جناب زہرا سلام علیہا سُنٛد عشق چھُ، اَمہِ عشقہٕ باپتھ پزِ اَسہِ اَکہِ لَٹہِ گژھُن مدیٖنہٕ۔ یا جناب رسول خدا صلی اللہ علیہ وسلم، بلال ونان أکِس رِوایتَس منٛز، دَپان، بہٕ اوسُس اَکہِ دۄہ، وٕچھ مےٚ نبی پاک صلی اللہ علیہ وسلم خوابس منٛز، دوٚپنم، بلال، وۄنۍ چھُکھ نہٕ ژٕ اَسہِ، بلال اوس شامس منٛز تَمہِ ساتہٕ، دوٚپُس، بِلال، وۄنۍ چھُکھ نہٕ ژٕ میانہِ، تِکیٛازِ بِلال اوس عاشق رسول صلی اللہ علیہ وسلم۔ یِتھَے پٲٹھۍ اوس رسول صلی اللہ علیہ وسلم تہِ عاشق پنٛنٮ۪ن یِمَن صحابَن۔ دوٚپُس، وۄنۍ چھُکھ نہٕ ژٕ میٲنِس زیارتس یِوان کینٛہہ، اگر نہٕ مےٚ زیارتس یِکھ، زَن کوٚرُتھ جفا مےٚ سۭتۍ۔ اگرے وفا چھُے مےٚ سۭتۍ کرُن، تیٚلہِ یہِ میٲنِس زیارتس۔ دَپان بِلال درٛاو، تَمے ساتَن درٛاو، ییٚمہِ ساتہٕ خوابہٕ منٛز بیدار گوٚو، درٛاو، سٮ۪ٹھاہ مٔنزِل کوٚرُن، ووت محضرِ نبی پاک صلی اللہ علیہ وسلمس نِش۔ ییٚمہِ ساتہٕ تور ووت، تَتہِ کٔرٕن زیارت قبرِ رسول صلی اللہ علیہ وسلمس نِش۔ اَتہِ آیہِ حسنین، امام حسن تہٕ امام حسین۔ ییٚلہِ بِلال وُچھُکھ، دوٚپُس، "عمو بِلال"، عمو چھِ وَنان عربی پٲٹھۍ پیٚترَس، یہِ چیٚچَس، ییٚچہِ بابہٕ۔ دوٚپُس، "ییٚچہِ بابہٕ"، ییٚمہِ ساتہٕ حسنین وُچھُن نالہٕ مٔتۍ رٔٹِتھ۔ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُس، "بہٕ وَنو حال۔" دوٚپُس، "یا بِلال، جنابِ سانہِ والدِ گرامی بوٗز کہِ تۄہہِ چھُو اوٚنمُت تشریٖف۔ جناب زہرا، أسۍ کیٛاہ وَنو؟ کِتھ پٲٹھۍ وَنہِ امام حسن تہٕ امام حسین؟" دَپان، اَکہِ دۄہ ٲسۍ امام حسن مجتبیٰ علیہ الصلوۃ والسلام ٲسۍ زار زار وَدان، ییٚمہِ ساتہٕ زَن جناب زہرا سٕنٛز شہادت گٔے۔ دَپان، ییٖتیٛاہ ٲسۍ زارو قطار وَدان جناب حسن مجتبیٰ علیہ الصلوۃ والسلام، أڑۍ صحابہ آے، دوٚپُس، "یا حسن، ژٕ چھُکھ بوٚڑ نیٚچوٗ، ژےٚ پَزی صبر کَرُن۔" بٔڑِس نیٚچوِس چھِنہ پَتہٕ توسیع کران، نہ، اگر نَے ژٕ کَرَکھ صبر، ییٚمِس لۄکٹِس کیٛاہ بَنہِ؟ یا حسن، اگر نَے ژٕ کَرَکھ صبر، ییٚمِس حسینَس کیٛاہ بَنہِ؟ ییٚمِس زینبَس کیٛاہ بَنہِ؟ ہنا ہے صبر۔ دوٚپنَس، اے اِنسان، کِتھ پٲٹھۍ ہٮ۪مہٕ صبر؟ مےٚ وُچھ سُہ منظر یُس نہٕ حسینَن میٛٲنۍ لۄکٕٹۍ بٲے وُچھ کینٛہہ۔ مےٚ وُچھ تَتھ گلی منٛز، مدیٖنچہِ گلی منٛز، کِتھ پٲٹھۍ آو سُہ شقی اِنسان، تٔمۍ کِتھ پٲٹھۍ لٲے تھاپُر میٛانہِ ماتَن۔ اگر ییٚمہِ سٕنٛزِ مادرِ گرامی پُرسہٕ چھُ دیُن، وَلہٕ جناب زہرا سلام اللہ علیہا سُنٛد پُرسہٕ دِموس، جناب زہرا سُنٛد تعزیت کرو پیش۔ سکوٗنی اوس اکھ رٲوی اکھ، سکوٗنی۔ سکوٗنی اوس سُنی اکھ، رٲوی اکھ۔ محضرِ امام صادقس نِش اوس یِوان، بڑٕ نیک انسان اوس، محب اوس۔ اَکہِ دۄہ آو، دوٚپنَس، یا امام، مےٚ زایہِ کوٗر، مےٚ وَن تہٕ، مےٚ زایہِ کوٗر۔ دوٚپنَس، خوٗب، ناو کیٛاہ کوٚرتھَس؟ دوٚپنَس، ناو کوٚرمَس فاطمہ۔ دَپان، اَکہِ لَٹہِ کٔٹ رُمال امام صادق علیہ الصلوۃ والسلامَن، اوس وَدان، دَپان، یوٗت ووٚدُن۔ دَپان، یہِ رُمال گٔے تَر۔ دوٚپنَس، اے سکوٗنی، یُتھ نا أمِس لایان آسہٕ ہا، یُتھ نا أمِس پٮ۪ٹھ رحم آسہٕ ہا خۄدا، اگرے فاطمہ کوٚرتَس ناو۔ عزادارانِ حسینی، دوٚپُس، یا بلال، سٲنۍ مادرِ گرامی چھے وَنان، اَکہِ لَٹہِ دِکھ نا سۄے اذان، یۄس زَن بابہٕ سٕنٛدِس وقتَس منٛز اوسُکھ اذان دِوان۔ دَپان، بلال آو، بلال کھوٚت کعبس پٮ۪ٹھ، اَکہِ لَٹہِ کھوٚت یہِ بلال آو، بلال چھُ مدیٖنس منٛز، چھُ اَتہِ اذان دِوان۔ مدیٖنس منٛز ییٚمہِ ساتہٕ مسجد نبویَس منٛز ژاو، اذان دِژٕن، اللہ اکبر پوٚرُن، دَپان، اللہ جناب زہرا چھِ بوزان۔ اَتہِ پیوس یاد جناب رسول خداے سُنٛد منظر، اَتہِ پیوس یاد بابہٕ، ییٚمہِ ساتہٕ پوٚرُن اللہ اکبر، ییٚمہِ ساتہٕ زَن شہادتینس پٮ۪ٹھ ووت، اشہد ان محمد رسول اللہ، دَپان، اَکہِ لَٹہِ گوٚو غش طٲری جناب زہرس پٮ۪ٹھ۔ دَپان، بلالس آیہِ خبر دِنہٕ، یا بلال، ژٕ کر اذان کر، اذان کر کر، تِکیٛازِ جناب زہرا ما گژھِ ییٚمہِ دُنیا۔ اے بلال، ژٕ کر ژھۄپہٕ، یہِ نہٕ ژٕ کرٛٮ۪کھ دِکھ، یہِ نہٕ ژٕ اذان پرکھ بیٚیہِ۔ دَپان حظ، اَکہِ لَٹہِ چھِ أسۍ وٕچھان، ییٚمہِ ساتہٕ زَن جناب زہرا سلام اللہ علیہا نِش کَتھ دروازس اوس یِوان، زیارتس اوس نا یِوان اَتھ دروازس نِش۔ أسۍ ہا وٕچھو، أسۍ کَمہِ کیٹَگری ہِنٛدۍ چھِ، أسۍ کَتھ درجس پٮ۪ٹھ چھِ۔ أسۍ اَتھ دروازس پٮ۪ٹھ حظ چھِ تمام یِوان۔ جناب رسول خدا آو، سُہ تہِ اوس دستک دِوان، السلام علیکم یا اہل بیت النبوہ۔ مگر ییٚمہِ ساتہٕ زَن رسوٗلن أچھ وَچہِ، أچھ وَچہِ، اور منافقین آے، ییٚمہِ ساتہٕ زَن دروازس حملہٕ کوٚرُکھ، یَتھ دروازس پٮ۪ٹھ جبریٖل نٲزِل اوس گژھان، اَکہِ لَٹہِ آو حملہٕ کرنہٕ، اَکہِ لَٹہِ آیہِ حملہٕ کرنہٕ، آواز آیہِ پٔتۍ کِنۍ، بہٕ چھَس دۄخترِ رسوٗل، بہٕ چھَس فاطمہ، بہٕ دِمو نہٕ اندر اژنہٕ، بہٕ دِمو نہٕ حضرت علیَس تھپھ کرنہٕ۔ دوٚپُس، ژٕ دۄخترِ رسوٗل آسکھ یا کانٛہہ تہِ آسکھ، أسۍ پھٕٹراوو دروازٕ۔ اَکہِ لَٹہِ آیہِ دروازس لَتھ کَڑنہٕ۔ دَپان حظ، دروازٕ پیوٚو جناب زہرا سلام اللہ علیہا۔ دَپان، اَکہِ لَٹہِ دِژٕن صدا، ادرکنی یا فضہ، قتل محسن فی وطنی۔ دوٚپنَس، مےٚ گوٚو محسن شہیٖد میٲنِس وطنَس منٛز۔ ییٚمہِ ساتہٕ زَن مرنُک آن ووت، ییٚمہِ ساتہٕ زَن وفات کوٚر جناب زینب، جناب زہرا سلام اللہ علیہا، بشیر صٲبَس آسہِ یہِ ژٮ۪تَس، ییٚمہِ ساتہٕ دِل مطمئن، ییٚمہِ ساتہٕ اگر بہٕ ییٚتہِ تہِ چھُس، مگر تَتہِ ہا چھِ تُلَن وٲلۍ، تَتہِ ہا یِن سٲری۔ گامہٕ پتہٕ گامہٕ یِن، تمام یِن، تمام یِن تعزیتس، تسلیتس، تکفین کرن أڑۍ، تدفین کرن أڑۍ، أڑۍ آسن زنٮ۪ن سہارٕ دِوان، أڑۍ آسن مردن سہارٕ دِوان، ماجہِ ہُنٛد پُرسہٕ آسن دِوان، مگر واے جناب زہرا سٕنٛدۍ نعشِ مبارک، ییٚمہِ ساتہٕ وٕچھان چھِ، دوٚپنس، علی، اگر میون جنازٕ وۄتھِ، راتھ کیُتھ تُلزٮ۪ن جنازٕ، اگر مےٚ دفن کر، راتھ کیُتھ کٔرزٮ۪ن دفن۔ مےٚ نہ کٔرۍ زَن دۄہلہِ۔ دَپان جنازَس پٮ۪ٹھ ٲسۍ کٔژ تام نفر۔ ییٚمہِ ساتہٕ زَن دفنُک وقت ووت، وۄنۍ چھُ یہِ ٲخری دیٖدار زیارتُک۔ ییٚمہِ ساتہٕ زَن زیارتَس ووت، علی علیہ الصلوۃ والسلامَس پیٚیہِ یاد، ییٚمہِ ساتہٕ مےٚ جناب زہرا سُنٛد اَتھٕ دِژو، میٲنۍ نبی پاکَن دَپیونم، یا علی، یہِ چھُے میون امانت۔ جناب زہرا سٕنٛز ذات دیُتمے چٲنِس اَتھس منٛز۔ اَکہِ لٹہِ ییٚمہِ ساتہٕ زَن نعشَس نِش ووت، اَتھ قبرِ مُبارکَس نِش ووت، تَمہِ ساتہٕ کوٚرُن عرض، یا رسول اللہ، یا رسول اللہ، وَلہٕ امانت چون اوٚنمے واپس، وَلہٕ امانت چون اوٚنمے واپس۔ مگر بہٕ چھُسے عذر خواہی کران، یا رسول اللہ، بہٕ چھُسے معٲفی منٛگان۔ کیٛازِ چھُسے معٲفی منٛگان؟ تِکیٛازِ چٲنِس امانتس ہیٚچِم نہٕ حفاظت کٔرِتھ۔ یہِ امانت چھُے خدشہٕ دار، أمِس چھُے پہلو پھوٚٹمُت، أمِس چھُے بُتھِس نِشان۔ اَکہِ لٹہِ درٛاے اَتھٕ رسولِ خداے سٕنٛدۍ۔ دوٚپنس، یا علی، مےٚ کر میون امانت حوالہٕ۔ وقتِ نظر۔ اننووُن ناد تیُتھ شیر۔ اے عزادارو، حضرت معصومہ سٕنٛدِس دربارس منٛز چھُ، اَسٕنٛدِس زیارتس چھُ ناو ثوابِ زیارت زہرا۔ تُلِو نا نیرِ۔ ووتُس ییٚلہِ وقتِ نظر، اننووُن ناد تیُتھ۔ سبحان اللہ۔ جان میون فدا یِہنٛدِس فرمانس۔ اننووُن ناد شیرِ خدا۔ سبب کیٛاہ چھُ؟ سبب کیٛاہ چھُ؟ کیٛازِ اننووُن ناد؟ دوٚپنس، یا شاہ گژھو۔ احوالا مےٚ روٗدمُت چھُم نہٕ کانٛہہ۔ نزدیٖک بدنے، نتہٕ چھم بدل۔ أنۍزٮ۪م واپس۔ سٲری سِکن أنۍ واپس۔ اما بہٕ چھُس شرمندٕ۔ اما عزادارو، اَمہِ پتہٕ لٔج بڑِ بڑِ ودنہِ فاطمہ زہرا۔ مولا چھُس پرٛژھان، زہرا، ژٕ کیٛازِ چھَکھ ودان؟ دوٚپنَس، شُرٮ۪ن واو پیٚیَم یَش۔ اے اچھا بادشاہ بھائی۔ اے نظر جناب زینبس کُن۔ فاطمہ زہرا چھِ ونان، اے زمانو، یُس ییٚتٮ۪ن چھُ، مےٚ دِتُن یا شاہ میرا۔ دپان أکِس ماجہِ چھُ خیال آسان کورٮ۪ن ہُنٛد۔ کورِ چھےٚ ضروٗرت آسان ماجہِ ہٕنٛز۔ وۄنۍ چھَنہٕ کَتھٕے، ییٚلہِ 5 وُہرِش آسہِ کوٗر۔ عزادارو، تَوَے چھِ زہرا وَدان۔ آ، کورٮ۪ن واو پیٚیَم پانہٕ۔ یقیناً حضرت زہرا ووت اَمے ساتہٕ جناب زینبس، اے زمانو، تۄہہِ ما گژھِ تکلیف؟ کِتھ کٔنۍ چھِ ودان؟ یا شاہ کٔرۍزٮ۪م تس۔ حسینس۔ اَتہِ اوس یِوان ماننہٕ عیب اگر کانٛہہ پننہِ زوجہس وَنہِ ہے۔ لُکو دوٚپ، "آز کیٛازِ چھُ وَنان علی محمد؟" بہٕ چھُس نہٕ وَنان أمۍ سٕنٛدِ جُدٲیی، اما بہٕ چھُس وَنان أمۍ سُنٛد پہلو وٕچھُم شِکست۔ خدایا شفیع چی پہلوی حضرت زہرا۔ خدایا یہِ سٲنۍ زیارت کٔرۍ زِ قبوٗل۔ اَمہِ پتہٕ وَدان وَدان کیٛاہ کوٚرُن؟ تُہۍ دِژ کَن بہٕ وَنہٕ۔ دِیہِ صدا وا زینبا اُمہِ کُلثوم۔ حسنا حسینا۔ رس رس یہِ دیٖدارو، کٔرِو دٮ۪دِ ہُنٛد پٔتِم امام حسن مجتبیٰ تہِ آو، حضرت زینب تہِ آیہِ، اُمہِ کُلثوم تہِ آیہِ، الا نہٕ حسین۔ آ خدایا، حسین آو نہٕ۔ باب چھُس آلو دِوان، حسین، دٮ۪دِ چھُے نا بُتھ وٕچھُن؟ عرض کوٚرُن، بابا، مےٚ اوس عادت۔ حسین۔